ناظرین آداب، دہلی پبلک اسکول سری نگر طرف سے سارنی خوش آوے کران۔ آز روز سون عنوان للتا دت، یہ ٹھمہ جماعت من میکا دومس من سبق للتا دت۔ تو امہ برو موضوع متعلق کرو کات، گوڑ ویس بین برہم زمانس من یم ساتن کشیر من راج کرن اس یہ پیر در پیر نسل در نسل راج چلان، یت زن شخصی راج ون اس یہ راج اس اکس شخص سند آسان تو سی اس حکومت سوری انتظامیہ چلاوان، یہ تمس خوش گسیا پنہ مطابق۔ یت پاٹھ آز سون جمہوری نظام یہ اس ات بالکل مخالف، یعنی لکن ہن رائے تہن خوشی تہن ناخوشی تم کیا ویسان تمن کیا پسند کیا نش پسند تہ اک طرف تیت اخ نفر اس پنہ مرضی مطابق حکومت کران تمس کت پاٹھ ویسیا سمی حساب اس حکومت کران۔ بہرحال یہ واریاہ کالس یہ سسٹم یہ نظام یہ طریق یہ رائج۔ للتا دت سبقس من بادشاہ للتا دت سن کت آم کر یم زن کشیر من قریب شیترہن ورین راج کر، یہ ناو واریاہ مقبول تکیاز یم تم بادشاہ یہندس وقت من کشیر ساروی کھت زیادہ وسیع اس کشیر اس صرف کشیر یز کی بلکہ کشیر من وسطی ایشیک واریاہ ملک کشیر اندر یوان یمن پٹھ قابض کشمیر اس تو یہ ساروی کھت بوڑ فتح بادشاہ یوان مان ون چیوان زی اس سی بادشاہ اس امسا کور زندگی ہند زیادہ سفر بڑن سکندر اعظم اس یم زن زندگی من واریاہ سفر جنگ سی من گزور تتھے پاٹھ اس یہ بادشاہ تہ اس زن زیادہ جنگ اس کران تو نئی نئی ملک فتح اس کران تو چھکرس پٹھ ون یوان زی یہ سا اس اک دو جنگ سی من پکان کت تام علاقس من پٹھ آئی پس وسط تو تتھ من گو یہ فوج ہت غب پت آو نی ات تم پت کی۔ بہرحال سبقس من امس متعلق تفصیلی دلیل لکھت، مگر امہ برہ ویس بہ کی مشکل الفاظ تھی سمجھاون یم زن اس سبقس من یون تو تہ گس یہ علمیت گوڑے پائے آس بازی لفظ امی مطلب گو کن کن سات بازے اس ونان کن سات بازے چھس بہ یہ کام کران، یعنی کن کن وقت کن کن سات چھس بہ یہ کام کران گو اس لیکھو بازی ہسا گو کن کن وقت کن کن وقت عدل گو انصاف کرن وول یا عدل کرن وول اتھے پاٹھ بیاکھ لفظ پاپر جائی گئی خوشحالی خوشحالی پاپر جائی سبقس من للتا دتس متعلق ون آمت ام انمان تاکہ بچن یہ اصل پاٹ سمجھ یہ اخ ڈرامائی انداز یت من وستاد پن بچن ست ہم کلام ماسٹر جی کلاس رومس من بچن پرنا تو ونان ٹاٹو بچو تشا خبر للتا دت اس کشیر ہند مشہور بادشاہ شرین من اخ بچہ اخ وسان اسلم یم زن ناو سان سر بادشاہ کیا گو یقیناً یہ سوال آ تہ ذہنس من بادشاہ کیا گو ماسٹر جی جواب دیوان وچھ سا بروہ کال لوک حکومت چلاون خاطر ووٹ دت پن پن نمائندہ ثاران تیل اس کا طاقتور شخص یارن دوستن تو رشتہ دارن ہند مدد کن علاقس پہ قبضہ کران بازے اس کنس بادشاہ یا امیر سن نچو یا اشنا آسان گو مطلب یہ زی برہم زمان اس نہ حکومت چلاون خاطر ازک پاٹ ووٹ پیوان دین کی بلکہ لکھ یم زن طاقتور طبقہ یو زن اس آسان تمس اس مول بادشاہ آسان یا کنس اس کا یار دوستن ہند واریہ رشتہ آسان تم اس پنس طاقت کس بل بوتس پہ کن پہ قابض سپدان تو تک پن حکمرانی کران گو یم ساتن یم ات علاقس پہ قبضہ کران اس پتہ اس پنہ انمان پنہ آئے پنہ طریقہ حکومت چلاوان گو بازی اس کنس بادشاہ سن آسان یا امیر سن یا کان طاقتور شخص آسان یت پٹ اس بادشاہ بنا عام پٹ اس بادشاہ سن مرن پتہ تسن نچو بادشاہ بنا گو یہ اس پیر در پیر چلان گوڈ اس مول پتہ تم سن نچو پتہ تم سن نچو تو ات نظامس اس شخصی نظام بنا ات طریقے حکومت کرنس اس شخصی نظام بنا اکرم چھ سوال پرسان پنس وستادس جناب حکومت چلاونکس ازکس نظامس کیا ونان
یُس زَن آز سون نِظام چھُ، یُس زَن آز حکوٗمت چلان چھِ، اَتھ کیٛاہ چھِ وَنان؟ ماسٹر جی چھُ جواب دِوان، اَتھ چھِ جمہوٗری نِظام وَنان. جمہوٗری نِظام مُطٲبِق چھِ لوٗکَن ہٕنٛزِ مرضی مُطٲبِق حکوٗمت چلان. یعنی لوٗکَن ہٕنٛز مرضی مُطٲبِق مطلب گوٚو زِ لُکھ چھِ پنٛنہِ مرضی ہُنٛد ووٹ پنٛنِس نُمایندَس دِوان تہٕ تَمی حِسابَن چھِ حکوٗمت چلان. اَسلَم چھِ سوال پِرٛژھان، سَر ییٚتہِ کَر گوٚو جمہوٗری نِظام شروٗع؟ یعنی ییٚتہِ اوس واریاہَس کالَس یہِ بادشٲہی نِظام، یہِ شخصی نِظام، تہٕ یہِ جمہوٗری نِظام کَر گوٚو ییٚتہِ شروٗع؟ ماسٹر جی چھُ جواب دِوان، سٲرسٕے ہِندُستانَس پٮ۪ٹھ اوس انٛگریزَن ہُنٛد راج. ہِندُستانَس پٮ۪ٹھ اوس انٛگریزَن ہُنٛد راج واریاہَس کالَس. سٲنِس رِیاستہٕ جموں کشمیٖر یُس زَن اوس یہِ اوس یہِ تہِ اوس یِوان انٛگریز، مگر دَراصل حظ دٔلیٖل یِتھ پٲٹھۍ یُس زَن گُلاب سِنٛگھ اوس تٔمۍ اوس یہِ 65 لَچھَن انٛگریزَن مٔلۍ ہیٚژمٕژ. وجہ چھُ یہِ زِ گُلاب سِنٛگھَس اوس انٛگریزَن سۭتۍ یاران دوستان تمہِ وقتہٕ کِس یُس پرٛیزِڈنٛٹ اوس، تہٕ سُہ اوس تٔمۍ دِتۍ تٔمِس 65 لَچھ، بیٚیہِ اوس دِوان پرٛٮ۪تھ ؤریہِ اَکھ درجَن اَکھ جورٕ اوسُس دِوان شالُک، کٲشُر شال، کٲشِر ژھاوٕج یِم زَن شاتھوٗس وغیرہ نیران اوس. یِتھ پٲٹھۍ اوس یِمو پانہٕ ؤنۍ یہِ ڈیٖل کٔرمٕژ، یہِ پانہٕ ؤنۍ یہِ مہادٕ کوٚرمُت، پانہٕ ؤنۍ یہِ طے کوٚرمُت. تہٕ مہاراجا ہری سِنٛگھ ییٚمہِ ساتہٕ راج اوس کَران کٔشیٖرِ پٮ۪ٹھ، تہٕ تمہِ وقتہٕ پَتہٕ ییٚمہِ ساتہٕ 15 اَگست 1947 منٛز گوٚو انٛگریزَن ہُنٛد راج ختم، تہٕ ہری سِنٛگھ تہِ ژوٚل، چوٗنٛکہِ تمہِ ساتہٕ اوس ہری سِنٛگھ کٔشیٖرِ منٛز، ہری سِنٛگھ تہِ ژوٚل، اَمی دۄہ گوٚو جمہوٗری نِظام حکوٗمت قٲیِم. للتا دت یُس زَن ییٚمہِ ساتہٕ أسۍ للتا دتٕنۍ کَتھ کَرو، للتا دت بَنیو 799 منٛز کٔشیٖرِ ہُنٛد رازٕ. للتا دت بَنیو کٔشیٖرِ ہُنٛد رازٕ 799 منٛز، تٔمۍ کٔر 36 ؤرۍ حکوٗمت. رازٕ للتا دتن کٔر کٔشیٖرِ پٮ۪ٹھ 36 ؤرۍ حکوٗمت، تہٕ سُہ اوس زبردست طاقتور. یُتُے یوت نہٕ کیٚنٛہہ زِ تٔمِس اوس فوج طاقتور، بٔلکہِ اوس سُہ پانہٕ تہِ اکھ اصل اکھ طاقتور بادشاہ یُس زَن پانہٕ حملہٕ تہٕ جنٛگ لَڑان زانُن اوس. تٔمۍ کٔرۍ ہِندُستانٕکۍ واریاہ علاقہٕ فتح، وسطی ایشیا کٮ۪ن واریاہَن علاقَن پٮ۪ٹھ کوٚرُن قبضہٕ، نٔوۍ نٔوۍ مُلک زیننُک اوس تَس سخ شوق. مٲلِس اوسُس ناو چندرا پیڑ، سُہ تہِ اوس اکھ راز، سُہ اوس بادشاہ. چندرا پیڑ ییٚمہِ ساتہٕ أسۍ اَندر کوٗٹ وٕچھان چھِ، سُمبل اَندر کوٗٹ سایڈَس چھِ یِوان اکھ جایا اکھ، تہٕ تَتہِ چھِ باضٲبطہٕ پٲٹھۍ وٕنہِ تہِ اَمِکۍ آثار یِوان، آثارِ قدیٖمہ نٔنۍ یِمو سۭتۍ یِم کَتھِ ہُنٛد باس چھِ لگان زِ تَتہِ چھِ بادشاہ چندرا پیڑ اوسمُت. یا للتا دتٕنۍ ییٚمہِ ساتہٕ أسۍ کَتھ کَرو، أمۍ سٕنٛز یُس زَن راجدٲنی ٲس یُس زَن پرہیاس پوٗرَس منٛز ٲس، تہٕ تَتہِ تہِ چھِ وٕنکیٚنَس تِم کَنہِ، تَتھ چھِ وٕنکیٚس وَنٲنی عرفہِ عامَس منٛز کَنہِ شہر، تِکیٛازِ یِم زَن تمہِ وقتہٕ تِم پنٛنِس تعمیٖرَس یِم کَنہِ لاجمَژٕ آسہٕ تِم چھِ وٕنکیٚس تَتہِ موٗجوٗد. لوٗکھ چھِ تور گژھان، اَکھ سیٲحتی مقام بَنومُت. نٔے نٔے مُلک زیننُک اوس أمِس سخ شوق، مٲلِس اوس ناو چندرا پیٹ، سُہ تہِ اوس اکھ رُت رازٕ، اکھ اَصٕل رازٕ. تہٕ وٕچھِ بَچہِ بیٛاکھ سوال کَران اَسلَم، دَپان چھُ سَر سُہ کِتھ کَتھ جایہِ چھُ ییٚمہِ عالمہٕ گوٚمُت، کِتھ پٲٹھۍ موٗد، کَتھ جایہِ گوٚمُت؟ ماسٹر چھُس جواب دِوان، گوٚبرا، دَپان سُہ گوٚو دوٚیمہِ پھِرِ وسطی ایشیا کٮ۪ن دوٗر دَراز علاقَن تور آو نہٕ واپَس کِہیٖنۍ. یِتھ پٲٹھۍ مےٚ آغازسٕے منٛز ووٚن، وَننہٕ چھُ یِوان زِ یُس زَن رازٕ للتا دت اوس تٔمۍ ہَسا کٔر کٲم، سُہ ہَسا گوٚو پَنُن فوج ہٮ۪تھ کَتھ تام جایہِ، گوٚو سُہ حملہٕ کَرنہِ پنٛنِس قبضَس منٛز سُہ کَرنہِ، تہٕ وَتہِ آیہِ پٔسۍ ؤسِتھ، تُہُنٛد فوج ہٮ۪تھ گوٚو سُہ تٔتھۍ تَل. بہرحال ماسٹر جی چھُ وَنان أمِس اَتھ جواب، تہٕ سُہ ہَسا آو نہٕ تورٕ واپَس کینٛہہ. اکرم چھُ سوال پرٛژھان، جِناب سُہ ییٚلہِ اوس لوٗکَن ہٕنٛزِ پاپَر جٲیی باپَتھ اوسا کَران کینٛہہ کِنہٕ کِہیٖنۍ؟ یعنی یُس زَن أکِس حُکُمرانَس نِش سٲری دعوا چھِ کَران زِ اکھ حُکُمران گژھِ لوٗکَن ہٕنٛز بہبوٗدی خٲطرٕ، اکھ حُکُمران گژھِ لوٗکَن ہٕنٛز پاپَر جٲیی خٲطرٕ، اکھ حُکُمران گژھِ لوٗکَن ہٕنٛدِ وۄتھٕ بَو خٲطرٕ نٔوۍ نٔے تجویٖز تہٕ نٔوۍ نٔے چیٖز کَرُن تاکہِ لُکھ روزَن پاپَر جا، تہٕ اَمہِ خٲطرٕ اوسا کَران کینٛہہ کِنہٕ کینٛہہ؟ تہٕ تَتھ بارَس منٛز چھِ وَننہٕ یِوان، آ سُہ اوس عٲدِل تہٕ رِعایتَس رَچھَن وول بادشاہ، سُہ اوس عدل کَرَن وول، اِنصاف کَرَن وول، تہٕ بیٚیہِ اوس سُہ پنٛنِس رِعایتَس یِم زَن لُکھ ٲسۍ یِمَن لوٗکَن پٮ۪ٹھ سُہ حکوٗمت کَران اوس تِمَن اوس سُہ سٮ۪ٹھاہ رَچھان تہٕ تِہُنٛد سٮ۪ٹھاہ تِمَن سٮ۪ٹھاہ کانٛچھان. تِمہٕ تَتھ وقتَس منٛز أنۍ تِم دوٗر دَراز علاقو پٮ۪ٹھ کٲسِب یِم زَن مُختلِف قصب زانان ٲسۍ، تہٕ یِمو کٲسبو ہیٚچھنٲوۍ کٲشِر نٔے نٔے قصب، تہٕ درُست دُنیاہَس منٛز آیہِ پَتہٕ کٲشِر پنٛنہِ قصبہٕ سۭتۍ زاننہٕ. زِراعتٕچ ترقی ہٕنٛز ییٚمہِ ساتہٕ کَتھ کَرو، زِراعتَس پٮ۪ٹھ ترقی باپَتھ تہِ کَرِ تِم واریاہ کوٗششہِ. تٔمِس اوس شاندار لَرِ بَناونُک شوق، شاندار لَرِ یعنی مکان اوس سُہ شاندار بَناوان،
واریاہ تعمیرات چھم کرمت تم بنائے واریاہ مندر واریاہ نئی گام کرن آباد اچھا موہن چھم سوال پسان جناب للتا دتن کس کس گام چھ بسومت تو کم لری چھن تعمیر کرمت جواب چھس دیوان ماسٹر جی گبریا آز چھن تم سارے لرت جائے موجود کی یم تم وقت راز للتا دتن بنائے مت آس پریاس پور شہر اس للتا دتن راجدھانی اس زن اولڈسٹ کیپٹل مان شیوان کشمیر اس زن تم وقت اس تم وقت اس للتا دت تتی روزان پریاس پورس منز ام شہر علاوہ چھ تم للتا پور پرونس لک بون ہوکر رپت پور بیتری گام تہ قصب بسمت ام اس مٹن وڈر پہ مارتن مندر دیور گامس مز مکتاکیش مندر مہادیو بالس پہ مہادیوی سوامی مندر تو پریاس پور کیشو مندر تعمیر کرنومت اسلم سوال پسان جناب آز تر اس فکر زیر مز للتا دت ہی طاقت وول تو رعایت رچن وول بادشاہ تسم شاباش ماسٹر جی ونان للتا دت علاوہ انصاف کرن و رعایت رچن ول مز ام علاوہ تو بادشاہ اسمت یمن مز اخ تھکن لائق تو باغی برت بوڑ ناو زین العابدین بڈشاہ زین العابدین بڈشاہ یس زن اس تم سز راجدھانی اس نوشہرہ یا زن زنڈا بنانے یوان سے گوڑ یم ساتن تم سن تحت راجدھانی متعلق کت کرو اس ون شیوان زی یس ہسا بڈشاہ صبن راجدھانی اس تو سہسا اس ست پوہر تھز پریت پورس اس پانچ ہتھ کمر تو اکس کمرس مز اکی سات پانچ ہتھ نفر بہت ہکان تو بڑ بار حیرانی ہز کت تک اس سی چنو لکر تو وش سوال پود سپدان سہ کیا ونکس موجود دپان نبر پہ آو فوج تمو کور تھی پہ حملہ ترہن دہن رو تم تھی مز ٹوہمہ دہ ترو دہ گھت دمو تک نار دپان اخ وری لوگ تک برابر دزنس اکہ وہر بعد گئی کم اس محل چہ زن تلان تم پہ ٹنگل تو گھر پیوان یہ راز للتا دت یوت اگر اس بڈشاہ سن کت کرو بڈشاہ صبح سہ بادشاہ یم تم وقت اس زن سرکاری زبان اس سہ بنو پن کشر زبان واحد بادشاہ یم سندس دورس مز کشر زبان سرکاری زبان اس ام علاوہ بڈشاہ صبن واریاہ کارنام تم تہ کرمت ام تہ انی نبر پہ ایران پہ واریاہ یور مطلب کسب کار کسب زان ول یم زن پتہ یت باضابطہ پہ لوکن ہچناوان اس یت پہ اس آئی ٹی ڈپارٹمنٹ آئی ٹی سینٹر آز ونان ٹریننگ یہ زن دیوان انڈسٹریل ٹریننگ تم وقت کور تم رائج پنس زن ڈبس مز تت یت لکٹ لکٹ نوجوان یوان یم زن تم کسب ہچناوان اس یم زن تم وسط ایشیا پہ انمت اس تو یہ اس تمس بادشاہ سن طرف یتھے پہ واریاہ بادشاہ کشیر مز رودمت یمو کشیر ہز پاپر جائی خطر واریاہ کامہ کرمز مگر یمو مز باغی برت تو تھود ناو یوان مان ساروی کھت زیادہ زین العابدین بڈشاہ صبن مگر للتا دت ام لحاظ مشہور مقبول تکیاز یم تم بادشاہ یم ساروی کھت بڑ فتح بادشاہ یوان ماننے یہندس وقتس مز کشیر صرف کشیر یوت اس نہ بلکہ کشیر اندر کشیر ماتحت اس واریاہ ملک تم وقت ان آمت برحال ام پتہ واتو اس سوال جواب پورشنس کن یس زن حصہ ات مز گک سوال آمت پرسن حکومت چلان شخصی نظام کیا گو حکومت چلان شخصی نظام گو یم ساتن کا طاقتور شخص پن رشتہ دار مدد کن کیا کن پہ علاقہ پہ قابض گھس پہ تم سن سن سہ بادشاہ سلسل سہ روز نسل در نسل چلان تو تر نظام شخصی نظام ونان اس زن پیر در پیر چلان روز جمہوری نظام کات ونان جمہوری نظام گو سہ نظام اس زن لوکن ہز مرضی مطابق چلان آتے پہ تریم سوال ہندوستانس مز کر گو جمہوری نظام شروع ہندوستانس مز گو 15 اگست 1947 مز جمہوری نظام شروع کشیر مز کر ووت شخصی راجن کشیر مز تہ ووت تمی سات شخصی راجون یم ساتن کشیر آزاد گئی 15 اگست 1947 مز للتا دت کر بنو کشیر ہند راز للتا دت بنو 799 عیسوی یس مز کشیر ہند راز للتا دت کیا شوق چھ اوسمت للتا دت اوس شاندار لری بنانک شوق تو بی اوس واریاہ نئی گام کرا آباد واریاہ زراعت ترقی خطر تر کام تو ٹھڈن لفظن مز ونو زی للتا دتس اوس شاندار لری بنانک شوق للتا دت کمی وز کام کر لوکن ہند تم کم کام کر لوکن ہند باپت للتا دتن کر لوکن ہند باپت واریاہ کام تم بنائے واریاہ مندر تم بسائے نئی نئی گام تم کر زراعت ترقی باپت واریاہ کام
تو یہ تم سن بوڑ کارنا تیتے بڑھن چی کیا سوال پرسنا آمد خلی جائم للتا دن بنو مارتن مندر ڈیشس پیٹ کات پیٹ بنو تیم بنو مارتن وڈر پیٹ مارتن مندر بنو تیم مٹن وڈر پیٹ للتا دن بنو مکتاکیش مندر بنو تیم دیور گامس منز للتا دن بنو مہا دیوی سوامی مندر بنو تیم مہادیو بالس پیٹ للتا پریاس کیشو مندر بنو تیم پریاس پورس منز للتا دن کر ہندوستانک واریا علاقہ فتح اچھا یت مزن چھ گریمر پورشن تہ آمت ہاون زن گریمرک ناوت یت ونان ناون ونان ناوت گو کن جائے ہند ناو کن چیز شخص سن ناو مگر اس ہکو ونت کان تہ ناو گو ناوت ناوتک قسم آسان اکھ گو خاص ناوت بیہ گو عام ناوت یت زن انگریزی پہ پرو ناون تو کامن ناون ونان یت مزن کی جملہ ہاون آمت یمو مز تہ خاص ناوت عام ناوت الگ کڑن بیم اچھر باغے کرنا آمت یہ رلت لیکن یہ تہذ عملی کم تو ومید یہ تھی کرو ات دہراؤ بی تھی کرو ات پریو اک دہ پھر یاد کرو امک تو چھکرس پہ لکھو یہ سوال پنہ کاپی پہ تو ام پتن کرو تھی بیم یاد بیم مشکل الفاظن خاص گھنے تو سیت کرو اس امک رسم الخط تر پہ تھو خاص خیال یہ سون ازیک عنوان تو ازکس بارس مجھے دیو اجازت۔